آز چھُ اکثر گرن منٛز سحرن ہُنٛد اثر، اکثر گرٕ چھِ سحرو رٔٹمٕتۍ۔ مگر وننہٕ چھُ یِوان، یُس صُبحن تہٕ بیٚیہِ شامن پرِ ہتہِ ہتہِ لٹہِ۔ کٔژِ لٹہِ پرُن گژھِ؟ یورٕ گٔژھِتھ ووٚن پننہِ بچی تہِ، پننہِ ماجہِ تہِ، پننہِ کورِ تہِ۔ فرمووُکھ، ہتہِ لٹہِ گژھِ پرُن صُبحن، ہتہِ لٹہِ شامن۔ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء۔ فرمووُکھ، ییٚمۍ یِم صُبحن پٔرۍ ہتہِ لٹہِ، نہ پورٮ۪س شام تام جادو، نہ پورٮ۪س سحر۔ یُس یہِ کٔژِ لٹہِ پرِ؟ فجرٕ پتہٕ۔ حٲج صٲب درٛاے حجس، تۄہہِ تہِ واتنٲیِن، مےٚ تہِ واتنٲیِن۔ یِمن یُہُس گژھُن چھُ، تِمن لیکھن حج مبرور۔ یِم وُنیُک تام گٔے، تِمن تہِ لیکھن حج مبرور۔ یتھ جماعتس تہِ کرنٲیِن زیارت بیت اللہ۔ آمین۔ تتہِ چھُ ہٲیِتھ الحج العرفہ، وقوف عرفات، یہِ چھُ لٲزم حٲج صٲبس۔ اگر نہٕ یہِ ظہر برونٛٹھ برونٛٹھ ووت عرفات، ظہر چھِ أمِس لٲزم پرٕنۍ۔ کتہِ؟ عرفاتس منٛز۔ اگر أمِس عرفات پیوٚو، حج آو نہٕ، اتہِ چھِ أمِس پرٕنۍ زٕ نٮ۪مازٕ یکجا، تتھ چھِ ونان جمع تقدیم۔ جمع، اکھ بانگ، زٕ تکبیر، بیٚیہِ نمازِ قصر، صلاة القصر۔ ٹینٹس اندر انفرادی طور تہِ اجازت، اجتماعی طور تہِ اجازت۔ بہتر گوٚو جماعت۔ لڑٲے وڑٲے چھنہٕ ژُوٕنۍ کینٛہہ، جھگڑٕ چھُنہٕ کرُن کینٛہہ۔ یُس نہٕ مانہِ، کیازِ ییٚتہِ چھِ مربی تہِ تمے انداز تربیت کران، یِم دپان، یہِ تتہِ وٕچھِو، تہِ ؤنۍزیو نہٕ کینٛہہ۔ یہِ تتہِ کران چھِ، تہِ کٔرۍزیو نہٕ۔ یہِ بہٕ ونے، تی کٔرۍزِ۔ یُتھ یورٕ گژھکھ، تیُتھُے ییٖزِ تورٕ۔ دپان چھِس، یُتھ یورٕ گژھکھ۔ حٲج صٲبس اوس بشارت، خوشخبری۔ ییٚلہِ حج کرکھ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس پٮ۪ٹھ، تیٚلہِ ٲس أمِس بشارت، رجع کیوم ولدته امه، رجع کیوم ولدته امه۔ اگر أمۍ حج کریاو تمے طریٖقہٕ، ییٚمہِ طریٖقہٕ ہیٚچھنو محمد رسول اللہ صلی اللہ علیہ وسلم، بشارت ٲسٕس، واپس ییٚلہِ یِکھ، تیُتھُے چھُکھ گۄناہو نِش صاف و پاک، یُتھ ماجہِ زاکھ۔ مگر اگر نہٕ مونُن کینٛہہ، ہٹدرمی کٔرٕن، غلط صحبت لٔجِس، غلط تربیت لٔجِس، تیٚلہِ گٔے ژور ژتجی تہِ اوٗرۍ، 40 دۄہ تہِ اوٗرۍ۔ تیٚلہِ چھُنہٕ حٲصِل، حٲصِل چھا؟ یُس کٔشیٖرِ منٛز پھیوٗر سارنٕے قبرن گۄڈٕ اجازت منٛگنہِ، معاف کٔرۍزیو مےٚ، سارنٕے قبرن اجازت چھُما بہٕ گژھٕ حجس؟ ییٚلہِ فلٲنۍ دِیَم اجازت، فستٲنۍ دِیَم اجازت، پتہٕ ییٚلہِ یہِ میٖقات پٮ۪ٹھ پرِ، ییٚلہِ یہِ میٖقاتس پٮ۪ٹھ واتہِ، یہِ کیٛاہ پرِ؟ گۄڈٕ کرِ یہِ دعا، اللهم لبيك عمرة، پروردگارا، بہٕ چھُسے حٲضِر۔ کمہِ خٲطرٕ؟ عمرہ خٲطرٕ۔ لاگہِ تلبیہ پرُن، لبيك اللهم لبيك، لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك۔ معنی کیٛاہ گوٚو؟ لبيك اللهم لبيك، بہٕ چھُسے حٲضِر، اے میانیو رب، بہٕ چھُسے حٲضِر، لا شريك لك، ژےٚ چھُے نہٕ کٕہٕنۍ شریٖک۔ مگر اورٕ یِیَس آواز، ژٕے گۄڈٕ سارنٕے قبرن گوکھ اجازت منٛگنہِ۔ ژٕ کتھ چھُکھ ونان؟ لبيك اللهم لبيك، لا شريك لك لبيك، إن الحمد والملك لا شريك لك۔ میانیو عزیزو، میانیو شفیقو، میانیو یارو، میانیو دوستو، ییٚلہِ یہِ میدان عرفاتس اندر چھُ پران نماز، نماز ظہر تہٕ نماز عصر، زٕ تکبیر تہٕ اکھ بانگ، قصر نماز پران، امہِ پتہٕ چھُس وننہٕ آمُت، ییٚمِس طاقت آسہِ، کھڑا روٗزِن میدان عرفاتس اندر۔ مگر بہترین دعا چھُس، اگر پرِ میدان عرفاتس اندر کثرت سان، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ اتھ میدانس اندر چھُ یِہوٚے دعا موٚنگمُت آدم علیہ الصلوۃ والسلامن تہِ، یِہوٚے دعا چھُ موٚنگمُت باقی انبیاء کرامو تہِ، صلوات اللہ تعالیٰ علیہم اجمعینو تہِ، یِہوٚے دعا موٚنگُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھَنہٕ ذِکرٕے یوت، یہِ کوٚر دعا تہِ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚمِس گرس منٛز سحر آسہِ باسان، جادو آسہِ باسان، ییٚمِس پننِس پانس منٛز جِنیاتن ہُنٛد اثرات آسہِ باسان، سحرُک اثر آسہِ باسان، فجر نماز پٔرِتھ پٔرِن، مغرب نماز پٔرِتھ پٔرِن 100 لٹہِ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ صبحن پرنہٕ پتہٕ شام تام دِیس جادو نِش نجات پروردگار، شامن پرنہٕ پتہٕ صبحن تام دِیس سحر نِش نجات ذات ذوالجلال حضرت اللہ۔